اور نہ دۄدرَن أکِس جنتیَس پَلو. پَلو گژھن خراب دُنیاہَس منٛز چھِنہ پَلو گژھان خراب پوٚتُس رُنان پَتہٕ چھِ أمِس پٮ۪وان بَدَل پَلو اَنٕنۍ. جنتَس منٛز آسَن نہٕ پَلو رُنان اور نہ گژھِ أمۍ سٕنٛز نوجوٲنی ختم. جنتَس منٛز کیٛاہ روزِ ہمیشہِ جنتَس منٛز کیٛاہ روزِ ہمیشہِ جوان. جنتَس منٛز روزِ ہمیشہِ جوان. مَزٕ چھُنہ. مےٚ ووٚنمو تۄہہِ پَتھ کُن تہِ یہِ اوس وَنان اَکھ عٲلِم وَنان اوس اَسہِ کیٛازِ گژھان دُنیاہَس منٛز ڈِسکہٕ گژھان گَردَنہِ لَگان آز سُہ چھُ مےٚ شان تھوٚد گوٚمُت. آو سَمٕجھ. یُتھُے ییٚتہِ پٮ۪ٹھ چھُنہ کانٛہہ زَن کھَسان یِم کھٔتۍ اورٕ کھٔتۍ نہ سٕپیسَس منٛز کھَسان تَتہِ کوٗتاہ تِمَن تکلیٖف گژھان. تِم آسان پَتہٕ ہَوٲسٕے منٛز وٕڑان تہِ باقٕے چھِنہ آسان پَکان سٕپیسَس منٛز اور واریاہ تکلیٖف آسہِ سٕپیس سیوٗٹ آسان لٲگِتھ تَتہِ واریاہ زیادٕ خطرٕ آسان. گوٚو کیٛازِ تِم کوٚت چھِ کھَسان سٕپیسَس منٛز. تِتھٕے پٲٹھۍ أسۍ کَتِکۍ مخلوٗق چھِ اَسہِ أسۍ چھِنہٕ اَسہِ یہِ جنتٕکۍ. اِسلیے یہِ چھُنہٕ اَسہِ خٲطرٕ یعنی سیوٗٹ کَران اَسہِ اَصلَس منٛز. اِسلیے تَوَے چھِ اَسہِ ییٚتہِ یِم چیٖز گژھان. تَوَے گژھِ اَتھ پٮ۪ٹھ صبر کَرُن. جنتَس منٛز کیٛاہ آسو أسۍ سٲری جوان ہا سٲری 30-30 وُہٕرۍ آسو أسۍ لگ بگ سٲری. جنت کیو صِفاتو منٛز چھُ اَکھ صِفت سُہ گوٚو ریح الجنہ جنتُک ہوا جنتُک مُشُک. جنتَس چھِ خُشبوٗ تہِ. جنتَس کیٛاہ چھِ اَتھ کیٛاہ دٔلیٖل چھِ کہِ جنتَس چھِ خُشبوٗ. حدیٖثَس منٛز کیٛاہ حدیٖث چھُ سُہ رسول اللہ صلی اللہ علیہ وسلم فرمو من قتل معاہدن ییٚمۍ ہسا سُہ نفر کٲفِر قتل کوٚر یُس معاہد اوس. معاہد مطلب سُہ اوس تٔمِس اوس اِسلٲمی سٹیٹَن کیٛاہ دِژمٕژ پرٛوٹیکشَن زٔمیٖن یِمَن أسۍ وَنان چھِنا. یُتھُے اِسلٲمی حکوٗمت ٲس نہ آسان پَتہٕ یِم کُفار ٲسۍ آسان تِم ٲسۍ ٹیکٕس پیٲرٕز آسان تِمَن ٲس اِسلٲمی رِیاستَس کیٛاہ آسان پرٛوٹیکشَن. تِمَن ٲسۍ وَنان ذِمی یا ییٚمِس سۭتۍ عہد اوس مُسلمان سٹیٹَن کوٚرمُت. فرمو رسول اللہ صلی اللہ علیہ وسلم ییٚمۍ یہِ قتل کوٚر یہِ نَسا وٕچھ نہٕ جنتُک خُشبوٗ تہِ اوٚت. پَتہٕ فرمووُکھ وَ اِن نریٖحا یوٗ جدوٗ مِن مٔشیٖرتہِ اربا اِن آمن جنتُک مُشُک چھُ یِوان ژَتجِہَن ؤرِیَن ہِنٛدِ فٲصلہٕ پٮ۪ٹھ. یوٗتاہ اَکھ اِنسان ژَتجِہَن ؤرِیَن پَکہِ تیوٗتاہ ڈِسٹَنٕس پٮ۪ٹھ چھِ جنتٕچ خُشبوٗ یِوان. لیکِن یُس کٲنٛسہِ کٔمِس أمِس کٲفرَس قتل کَرِ ییٚمِس پرٛوٹیکشَن ٲس دِژمٕژ اِسلٲمی رِیاستَن یہِ وٕچھ نہٕ جنتٕچ خُشبوٗ تہِ. تُہۍ سَمجھِوان یہِ گوٚو کٲفرَس ییٚمِس اِسلٲمی رِیاستَن کیٛاہ ٲس پرٛوٹیکشَن دِژمٕژ. وۄنۍ اگر مُسلمانَس کانٛہہ قتل کَرِ یہِ کوٗتاہ خطرناک مسلہٕ آسہِ. اگر کٲنٛسہِ نفرَس تَلوار تھاوان گَردَنہِ پٮ۪ٹھ وَننَس کہِ اگر نہٕ ژےٚ فَلٲنۍ نفر مورتھَن أسۍ ماروتھ تیٚلہِ ژٕ یہِ کیٛاہ کَرِ. أمِس وَنُن سیوٚد حظ سیوٚد أمِس چھُ مُتحقق نفر چھُ. أسۍ وَنو نہٕ تَلوار أمِس تھووُکھ بندوٗق ییٚتٮ۪ن. ووٚنہوس اگر نہٕ ژٕ یہِ نفر مارہَن أسۍ لَگاوٕے ژےٚ گوٗلۍ. اور بندوٗقَس منٛز چھِ گولہِ تہِ برابر اور نفر چھُ بِلکُل جزمہٕ سان وَنان یہِ چھُنہٕ گِنٛدان. یہِ کیٛاہ کَرِ مارِ سُہ. یہِ ہیٚکہِ نہٕ أمِس مٲرِتھ. علماء وَنان کہِ اَتھ پٮ۪ٹھ چھُ اِتفاق کہِ أمِس چھُنہٕ جٲیِز کہِ یہِ مارِ أمِس. وۄنۍ چھَنہٕ کَتھٕے. یہِ گوٚو کیٛاہ ییٚلہِ أمِس نفسَس خطرٕ آسہِ وۄنۍ چھَنہٕ کَتھٕے کٲنٛسہِ نہٕ رۄپیہِ ساس ہاں وَنَس رَٹہِ سا فَلٲنۍ نفر مارُن. أمِس یہِ گوٚو پَتہٕ جٲیِز. یہِ چھُنہٕ کُنہِ تہِ صوٗرتَس منٛز جٲیِز. اور تٔمِس چھُ یہِ کوٗتاہ خطرناک مسلہٕ چھُ. اور اَتھ مُتعلِق کۭژاہ وعیٖد چھِ اللہ تعالیٰ ہَن کٔرمٕژ ہاں بیان قُرآنَس منٛز. کیٛاہ چھُ تَتھ منٛز آمُت فَغَضِبَ اللّٰهُ عَلَيْهِ وَلَعَنَهُ وَأَعَدَّ عَذَابًا عظیٖما یعنی أمۍ سٕنٛدِ خٲطرٕ یہِ گژھِ جہنَمَس منٛز دٲخل. یہِ روزِ تَتہِ ہمیشہِ. أمِس پٮ۪ٹھ گوٚو رۄب غضبناک اور أمِس کٔر اللہ تعالیٰ ہَن لعنت اور أمۍ سٕنٛدِ خٲطرٕ تھوٚو اللہ تعالیٰ ہَن بوٚڑ عذاب. عبدالرحمٰن سعدی چھُ وَنان یُتھ ہِش وعیٖدی چھَنہٕ زَن کُنہِ مُتعلِق آمٕژ یوٗتاہ کَتھ مُتعلِق چھِ آمٕژ قتلَس مُتعلِق. اُسلے غرض چھُ ییٚتٮ۪ن جنتَس چھِ خُشبوٗ تہِ آسان. جنتَس کیٛاہ چھِ خُشبوٗ. اللہ تعالیٰ ہٲوِن اَسہِ جنتٕچ خُشبوٗ. آمیٖن. اور دوٚیِم چیٖز سُہ گوٚو ابواب الجنہ جنتٕکۍ کیٛاہ درواز. جنتٕکۍ درواز تہِ چھِ اللہ تعالیٰ فرماوان سورہ رعدَس منٛز جنات عدنٕن ہمیشہِ روزَن وٲلۍ جنت. ید خلوٗنہ یِم ہسا گژھن یِم مومِن تَتھ منٛز دٲخل. وَمَن صلح مِن آبا اِہِم و ازواجی اور یُس یِہِنٛدیو مالیو ماجیو اور یِہِنٛدیو خانٛدارنیو منٛز آسہِ صالح. و ذُریات اِہِم اور یِہِنٛدِ ذُریت منٛز یُس صالح آسہِ. وَل ملائکۃ یدخلون علیہم من کل باب فرشتہٕ آسَن یِمَن ہر دروازٕ کِنۍ دٲخل گژھان وَنان آسَنَکھ سلام علیکُم بِما صبر تُم فہ نعما عقبت دار تۄہہِ پٮ۪ٹھ ٲسِن سلامتی اَمہِ سبہٕ کِتھ یُس تۄہہِ صبر کوٚر. یہِ ہسا چھُ بہتریٖن تُہُنٛد ٹھِکان. وۄنۍ کیٛاہ فرمو وَل ملائکۃ یدخلون علیہم من کل باب فرشتہٕ آسَن یِمَن ہر دروازٕ کِنۍ دٲخل گژھان. اور بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان سورہ صادَس منٛز فرماوان ہیدا ذِکرُن و اِن للمُتقیٖن حُسن مآب فرمان یہِ ہسا چھِ یاد دِہٲنی. مُتقیٖنَن ہِنٛدِ خٲطرٕ چھُ بہتریٖن یعنی لوٹنٕچ جاے. جنات عدنٕن مُفتحت لہو جنات عدنٕن مُفتحت لہو الابواب ہمیشہِ روزَن وٲلۍ جنت
ییٚمِکۍ دروازٕ تِہنٛدِ خٲطرٕ کیاہ آسان کھوٗلِتھ. اَتہِ کیاہ تروفی دِتھ؟ جنتس کیاہ چھِ دروازٕ. اور جنتس کٔژ دروازٕ چھِ؟ ٲٹھ دروازٕ. اتھ کیاہ دٔلیٖل چھِ کہِ جنتس چھِ ٲٹھ دروازٕ؟ جنتس چھِ ٲٹھ دروازٕ. اتھ کیاہ دٔلیٖل چھِ؟ سی رسول اللہ صلی اللہ علیہ وسلم فرمو. ؤنِو کٲشِر پٲٹھۍ تَمہِ حدیٖثُک ترجمہٕ عربی. ضروٗری چھُنہٕ تُہۍ ؤنِو عربی پٲٹھۍ. زَنٮ۪ن مُتعلِق ہا؟ مردن چھُ یہِ حدیٖث گژھان زبردست خۄش. یہِ گوٚژھ آسٕنۍ کَمن گژھُن خۄش؟ زَنٮ۪ن. بیٚیہِ چھُ گژھان مردن کُس حدیٖث خۄش؟ اگر بہٕ کٲنٛسہِ حُکُم دِمہٕ ہا سجدٕ کَرنُک، بہٕ وَنہٕ ہا خانٛدارنِس گَرَس سجدٕ. کٔمِس خانٛدارَس چھِنا یِم حدیٖث چھِ آسان أمِس یاد. اور زَنٮ۪ن چھِ آسان کیٛاہ یاد؟ اِتَّقُ اللّٰہَ فِی النِسَا. زَنٮ۪ن ہِنٛدِس بارَس منٛز کھوٗجِو کٔمِس؟ اللہ تعالیٰ. گوٚو بہرحال یہِ حدیٖث چھُ. رسول اللہ صلی اللہ علیہ وسلم فرمو ییٚلہِ زٔنۍ پَرِ کیٛاہ پانٛژھ وقت نٮ۪ماز، ماہِ رمضان چہِ روزٕ تھاوِ اور پنٛنِس شرمگاہَس حِفاظت کَرِ، پنٛنِس شوہر سٕنٛز اطاعت کَرِ، جنت کیو ٲٹھو دروازو منٛزٕ یَپٲرۍ أمِس خۄش گژھِ تَپٲرۍ اَژِ. اَتٮ۪ن آو ذِکر کٔژَن ہُنٛد؟ جنت کٮ۪ن ٲٹھن دروازن ہُنٛد. جنتَس چھِ ٲٹھ دروازٕ. کیٚنٛہہ رِوایتَن منٛز چھُ آمُت اَتھ منٛز آ ژور کامہِ. بیٚیہِ تہِ چھُ آمُت، یعنی واریاہَن حدیٖثَن منٛز چھُ آمُت، واریاہَن حدیٖثَن منٛز کیٛاہ چھُ آمُت؟ یعنی ٲٹھن دروازن ہُنٛد ذِکر. چھا ٹھیٖک؟ أکِس رِوایتَس منٛز چھُ آمُت مِن ابوابِل جنتِ ثمانِیَتِ ایُّ ہشا. ٹھیٖک چھا؟ اَتٮ۪ن چھُ آمُت ٲٹھن دروازن ہُنٛد ذِکر. یا باقین حدیٖثن منٛز تہِ چھُ یُتھ آمُت. گوٚو سُہ جنتس کٔژ دروازٕ چھِ اور کٔمۍ سٕنٛدِ شخصس سٕنٛدِ خٲطرٕ یِن یِم ٲٹھوے دروازٕ کھُلاونہٕ؟ ابوٗ بکر صدیٖق رضی اللہ عنہ. اور یِتھۍ پور اَسہِ پَتھ کُن کہِ گۄڈنیُک شخص کُس گژھِ جنتس منٛز دٲخل؟ محمد رسول اللہ صلی اللہ علیہ وسلم. وٕچھو ییٚتٮ۪ن وَنو تۄہہِ اَکھ چیٖز. اللہ تعالیٰ فرماوان چھُ سورہ زُمرَس منٛز، یہِ کَریو اَسہِ شاید پَتھ کُن ذِکِر، فرماوان وَسیٖق الَّذِینَ تَقَوْا رَبَّهُمْ اِلَى الْجَنَّتِ زُمَرًا. تِم لوٗکھ یِم رۄبہٕ سُنٛد تقوا ٲسۍ اِختیار کَران، پرہیزگار ٲسۍ، تِم ہَسا یِن کھیٖنچنہٕ کوکُن جنتَس کُن کیٛاہ جماعتَن منٛز. حتّٰی اِذَا جَاءُوها، حتّٰی کہِ ییٚلہِ تِم کیٛاہ واتَن اوٚتَن، وَفُتِحَتْ أَبْوَابُها، اور پَتہٕ یِن کیٛاہ یِہِنٛدِ خٲطرٕ دروازٕ کھُلاونہٕ. وَقالَ خَزَنَتُها، قَالَ لَهُمْ خَزَنَتُها، اَمِکۍ یِم خازِن آسَن جنتٕکۍ تِم کیٛاہ وَنَن یِمَن؟ سَلامٌ عَلَیکُم طِبتُم فَادْخُلُوها خالِدِین. تِم وَنَن تۄہہِ پٮ۪ٹھ ٲسِن سَلامتی، تُہۍ ہَسا چھُو پاک، گٔژھِو جنتَس منٛز دٲخل ہمیشہٕ خٲطرٕ. اَتٮ۪ن وٕچھو، مےٚ چھُنہٕ یہِ وَنُن کینٛہہ، مےٚ چھُ وَنُن تۄہہِ اَتٮ۪ن رۄبَن فرمو وَسیٖق الَّذِینَ تَقَوْا رَبَّهُمْ اِلَى الْجَنَّتِ زُمَرًا حَتَّى إِذَا جَاءُوها، پَتہٕ کیٛاہ وَنہٕ؟ وَفُتِحَتْ. اَمہِ رۄب چھُ کَران جہنمیَن مُتعلِق تہِ ذِکِر. تَتٮ۪ن چھُ آمُت حتّٰی اِذَا جَاءُوها فُتِحَتْ. تَتہِ کیٛاہ چھُ آمُت؟ فُتِحَتْ. ییٚتٮ۪ن چھُ آمُت وَفُتِحَتْ. اَتٮ۪ن چھُ آمُت گۄڈٕ فُتِحَتْ برونٛٹھ کیٛاہ؟ واو. ہُتٮ۪ن چھُنہٕ آمُت واو، تَتہِ چھُ سیوٚدُے آمُت کہِ یِتھُے جہنمی گژھن یِہِنٛدِ خٲطرٕ کیٛاہ یِن جہنمی دروازٕ کھُلاونہٕ، بٔلکہِ یِم گٔیِن کَلہٕ کِنی لَگاونہٕ تٔتھۍ جہنمَس منٛز. ہُتٮ۪ن چھُ مگر کیٛاہ آمُت وَننہٕ؟ وَفُتِحَتْ. اَتھ منٛز کیٛاہ حِکمَت چھےٚ؟ نہ، اَتھ منٛز چھُ ہُے، اَتھ منٛز چھُ اِشارٕ، اَتٮ۪ن چھُ کیٛاہ تھام محظوٗف. محظوٗف چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم دِنۍ دستخط، پَتہٕ یہِ دروازٕ کھولنہٕ، گوٚو ٹایم لَگہِ نہ، آ بیٚیہِ اِستِقبال یی اَصٕل پٲٹھۍ کَرنہٕ. گوٚو تَمہِ واوٕ سۭتۍ چھُ اِشارٕ کوکُن یِمَن چیٖزَن کُن. اور کیٚنٛہہ چھِ وَنان اَتھ چھِ وَنان واوُ ثَمانِیَہ، ییٚلہِ ہَسا ٲٹھَن ہُنٛد ذِکِر آسہِ تَتٮ۪ن چھُ کیٛاہ یِوان؟ واو. وَیَقُولُونَ ثَلاثَۃٌ سَیَقُولُونَ ثَلاثَۃٌ رَابِعُهُمْ قَلْبُهُمْ وَیَقُولُونَ خَمْسَۃٌ سَادِسُهُمْ قَلْبُهُمْ رَجْمًا بِالْغَيْبِ وَيَقُولُونَ سَبْعَةٌ وَثَامِنُهُمْ قَلْبُهُمْ. اَتہِ کیٛاہ آو ثَامِن برونٛٹھ کیٛاہ آو؟ واو. یِم چھِ اَتھ وَنان یہِ ہَسا چھُ واوُ ثَمانِیَہ. کیٛاہ چھُ؟ یہِ چھُ ٲٹھَس سۭتۍ یِوان. گوٚو اَمہِ واوٕ ذٔریعہِ تہِ چھُ تیٚلہِ تَران فِکرِ جنتَس کٔژ دروازٕ چھِ؟ ٲٹھ. لیکِن یہِ چھَنہٕ مضبوٗط دٔلیٖل، اَتھ چھِ ابن القیم رحمتہ اللہ رد کَران بدایہِ الفوایدَس منٛز. یہِ ووٚن مےٚ یِمَن مُتعلِق، یِمَن یِمَن خٲطرٕ حظ ووٚن مےٚ یِم گرٛامَر وامَر پَتہ آسان چھِ. گوٚو اَسہِ کیٛاہ ووٚن وۄنۍ؟ جنتَس کیٛاہ چھِ؟ دروازٕ تہِ. جنتَس چھُ یعنی خُشبوٗ تہِ. اللہ تعالیٰ کٔرِن اَسہِ تِمو دروازو منٛز دٲخل اور بیٚیہِ کٔرِن اَسہِ جنتٕچ خُشبوٗ کٔرِن اَسہِ عطا. اور بیٚیہِ چھُ بیٛاکھ چیٖز یُس جنتَس مُتعلِق، سُہ گوٚو بِنا الجنہ، جنتٕچ تعمیٖر. اَتہِ آسَن نہ تعمیٖر، جنتَس منٛز آسہِ نہ عمارتہٕ آسان باقٕے آسان، سُہ کَمیُک جنت کَمیُک چھُ بٔنِتھ یا اَمِکۍ میٚژ کیٛاہ چھِ؟ وَنان رسول اللہ صلی اللہ علیہ وسلم آو سوال کَرنہٕ جنتَس مُتعلِق،
تمو فرمو من يدخل الجنة من يدخل الجنة يحيى فيها ولا يموت إذا جنة اسمه داخل قاسي سروج تتزند سمايرنا ورسكرت نعمة غسل أوسا مش تمس قاسي نكان تكليف كي هندي ورنا ندو أدران إكس جنة يس بالو بالو غسان خراب الدنيا اسمه شنو بالو غسان خراب بودس رونان بتشمس بيمان بدر بالوان جنة اسمه غسان بالو رونان اور نگس امس نو جوونی ختم جنت اسمس کیا روزی ہمیشہ جنت اسمس کیا روزی ہمیشہ جوان جنت اسمس روزی ہمیشہ جوان مز جنا میون متے پات کون دی اس ونا اخلی منوس اس کیا گسان دنیا اسمس ڈسک گسان گردن لگان از سچ می شان تھود گومت ہا سمج یتھ یت پچھنا کازن کسان یم کھتی اور ہنا سپیس اسمس کسان تت کو تمن تکلیف گسان دی مسابت ہا وسی مز بڈان تے باقی چھنا سپاکن سپیسس مز اور واریاہ تکلیف سپیس سوٹ اصل لگت تت واریاہ زیادہ خطرہ آسان گو کیاز تم کت کھسان سپیسس مز تت بیٹھ اس کتک مخلوق چھ اصلی اچھنا سی جنتک اس لیے چھن اس خطر ہنی سوٹ کران اس اصلس مز اسے توے چھ اسی تم چیز گسان توے گس پر صبر کرو جنتس مز کیا آسو اس سری جوان ہا سری ترخ ترخ ہوئی آسو اس لگ بھگ سری پوچھو شیتر اس لیے میں ترخ ہوئی ویل تو تہ مز کچھ ترخ ہور چھنا ٹھیک آ ترہ أسۍ آسو سٲری أمۍ سٕے سُنٛد اور ریش ویش آسہِ نہٕ مگر تَتہِ کِہیٖنۍ ریش رُستٕے ییٚتہِ چھُنہ تِمَن ریش تھاوو نہٕ أسۍ ہاں تَتہِ آسَن کیٛاہ سٲری ریش رُستٕے مول تہِ آسہِ ترٕہ وُہُر نیٚچوٗ تہِ کیٛاہ آسہِ سٲری آسَن ترٕہ ترٕہ وُہُر سَمٕجھ کٔرۍتو ٲش پوٚتُس وٕچھتہِ جنتَس منٛز چھُ اور بیٚیہِ فرمو پوٚتُس رسول اللہ صلی اللہ علیہ وسلم لبیٖنَتُ مِن ذَہَب اَتہِ آسَن سیرِ سۄنہٕ سٕنٛز کیٛاہ آسَن اور رۄپہٕ سٕنٛز تہِ آسَن سیرِ تۄہہِ سَمٕجھ منٛز باغ یُس آسان چھُنہ ہُترٲوِتھ سیرٮ۪ن منٛز باغ چھُنہ ترٛاوان سیٖمَٹ وَنان سُہ آسہِ کیٛاہ مِسک مُشکہِ اَدفَرٕچ کیٛاہ آسہِ ترٛٲوِتھ سُہ مَزباگ اور تُراب یۄس جنتٕچ میٚژ آسہِ سُہ آسہِ زعفرانُک مَزٕ آسہِ تَتھ زعفرانُک مُشُک آسہِ تَتھ آوا سَمٕجھ اور یِم اَمِکۍ تِم روڑِ پھٔلۍ چھِنہ آسان لۄکٕٹۍ لۄکٕٹۍ کَنٛکٔریا تِم آسَن تَتہِ کیٛاہ ہیٖرٕ تہٕ موتی آسَن تَتھ منٛز تَتھ میٚژِ منٛز زبردست چھِنہ سۄنہٕ سٕنٛز سیرِ آسان بیٚیہِ کیٛاہ آسان رۄپہٕ سٕنٛز سیرِ تُہُنٛد مکان آسہِ کیٛاہ بَنٲوِتھ یعنی أکِس جنتِیَس آسہِ اَکھ کُبہٕ کیٛاہ آسٮ۪س سُہ آسہِ 60 میٖل تھوٚد اَکُے کُبہٕ آسہِ سُہ ہاں یِتھ پٲٹھۍ تہِ مسجِد چھُ بَناوان گُمبد تَتھ آسہِ أنٛدرٕ پٮ۪ٹھ یِوان نیٚبرِم بوزنہٕ یعنی ٹرٛانسپیرَنٛٹ آسہِ سُہ خوٗبصوٗرت آسہِ سُہ اور بیٚیہِ کیٛاہ ووٚن اَسہِ اگر مکان آسان یِم آسان سۄنہٕ سٕنٛدۍ سیرِ بیٚیہِ کیٛاہ آسان رۄپہٕ سٕنٛدۍ سیرِ منٛزباگ آسہِ مُشکہِ اَدفَر ترٛٲوِتھ یِمَن اور جنتٕچ میٚژ کیٛاہ آسہِ زعفران آسہِ سُہ اور تَتھ منٛز آسان ہیٖرٕ جواہرات کوٗتاہ مَزٕ لَگہِ اور دۄدٕ کۄلہٕ آسان ماچھ کۄلہٕ آسان ہاں بیٚیہِ کیٛاہ آسہِ آب تہِ آسہِ شراب تہِ آسہِ اور تَس مَزَے یوت چھُ تَتہِ کَرُن اور پِشاب وِشاب چھُنہٕ جنتَس منٛز کَرُن آ سَمجھ تۄہہِ تھوڑا آسہِ أمِس ٲرکہٕ پیوٗتاہ یِوان ڈٮ۪کَس مۄکلیو تٔژھ اور بیٚیہِ چھُنہ کُنہِ ساتہٕ بَلگَم کھَسان بَلگَم تہِ آسہِ نہٕ جنتَس منٛز اے ٲشی ٲش حظ مَزٕ اور أکِس نَفرَس آسہِ ہَتَن نَفرَن ہِنٛز قوت آمٕژ دِنہٕ آ سَمٕجھ یِتھ پٲٹھۍ یعنی اَکھ اِنسان چھُ آسان سُہ چھُ ہٮ۪کان کیٛاہ کٔرِتھ بشری تقاض کَرِ سُہ پوٗرٕ پنٛنِس بٲژَس سۭتۍ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ أکسٕے راتَس منٛز گژھان پنٛنٮ۪ن سارنٕے اَزواج مُتحرَتَن نِش اور صحابہ وَنان تِمَن ٲس 10 شخصَن ہِنٛز قوت آمٕژ دِنہٕ اور جنتَس منٛز کیٛاہ آسہِ أمِس آمٕژ 7 شخصَن ہِنٛز قوت دِنہٕ یعنی کھٮ۪ن چٮ۪ن چھُنہ أکِس اِنسان سٕنٛدِ خٲطرٕ لَذت آسان یِتھَے پٲٹھۍ بشری تقاض پوٗرٕ کَرٕنۍ یہِ تہِ کیٛاہ چھِ اَکھ لَذت یُس یہِ جٲیِز طٔریٖقَس منٛز پوٗرٕ کَران چھُ جنتَس منٛز آسہِ أمِس اَتھ نعمتَس منٛز تہِ کیٛاہ آمُت اِضافہٕ کَرنہٕ تۄہہِ آسان جنتَس منٛز آسہِ اَکھ نَفر وَنان بہٕ چھُسو تۄہہِ کٲشِر پٲٹھی وَنان نَتہٕ چھُ یہِ لیکھِتھ ییٚتٮ۪ن عربی پٲٹھۍ جنتَس منٛز اَکھ نَفر وَنان مےٚ گوٚژھ نیٚچوٗ آسُن أتھۍ تہِ آسہِ نیٚچوٗ گژھان پٲدٕ آسان یہِ آسہِ أمۍ سٕنٛز سٲری سِٹیج وٕچھان جنتَس منٛز اَکھ نَفر وَنان بہٕ وَوٕ ہا کانٛہہ کُل بہٕ وٕچھِ ہا یہِ کھَسہِ ہا اَتہِ آسہِ أتھۍ سۭتۍ کُل بیٲلۍ پھُلا کھوٚت کُل پَتہٕ آسہِ سورُے وٕچھان کُل تہِ بَڑان اور مٮ۪وٕ تہِ آسہِ أمۍ نِش نِوان أتھی ژٔٹِتھ اور ہیٚرِ کِنۍ آسہِ کانٛہہ جانوَر وَنان یہِ آسہِ وَنان بہٕ کھٮ۪مہٕ ہن یہِ سُہ آسہِ یِوان ٹاس کٔرِتھ ؤسِتھ تَلنہٕ وَلنہٕ آو تہٕ اوس پَتہٕ اوس کھٮ۪وان مۄکلاوان اَسہِ کھٮ۪تھ أڑجہِ آسان بیٚیہِ گژھان جمع تِم آسان بیٚیہِ وٕڑان وٕچھ نہ مَز جنتَس منٛز چھُ وَنان چھُنہ أکِس سَلفَس وَنُک کہِ جنتَس منٛز کَم کَم نعمتہٕ چھےٚ تٔمۍ ووٚنُکھ فیٖہا رسول اللہ تَتہِ کُس چھُ رسول اللہ صلی اللہ علیہ وسلم اَمہِ کھۄتہٕ نعمت کیٛاہ چھو تۄہہِ ضوٚرَتھ تَمام پیغمبرانی کرام چھِ تٔتھۍ اِنشاء اللہ چھِنہ تِم چھِ صحابہ چھِ جنتی چھِنہ اور یِتھَے پٲٹھۍ علماء کرام آسَن تَتہِ بٔڑۍ بٔڑۍ علماء ہا تِم تہِ آسَن تٔتھۍ پَتہٕ وٕچھو تَتہِ بحث مُناظر کیٛاہ آسہِ لَگان اَسہِ نہ چھُ تُہۍ کَتھا علماء ییٚلہِ بیٚہن تِم ما بیٚہن تہٕ گوٚو بہ کانٛہہ چھُ پَتہٕ وَنان اَسہِ ژےٚ کیٛازِ ووٚنُتھ یہِ تَتہِ چھُنہ وَلَقُم فیٖہا ما تَشتہی انفُسُکُم وَلَقُم فیٖہا ما تَدَّعُون تۄہہِ چھُو تَتہِ جنتَس منٛز تہِ یہِ تُہٕنٛدۍ نَفَس یَژھان اور یہِ تُہۍ مٔنٛگِو أسۍ وَنو رۄبَس اَسہِ کَرناو اِبن تیمیہ صٲبَس سۭتۍ مُلاقات ٹھیٖک چھُ عربی آسہِ نہ اَسہِ تَگان رۄبَس وَنو اَسہِ گوٚژھ زَبردَس عربی تَگُن اِبن تیمیہ صٲبنہِ کھۄتہٕ زرگہٕ دُربَر کَرو أسۍ پوٚتُس عربی تٔمِس سۭتۍ پَتہٕ وَنو أسۍ أمِس ژےٚ کیٛازِ گژھِ سیٖبہٕ وَیَس کیٛازِ گژھِ ژےٚ غلطی ژےٚ ژےٚ ووٚنو تٔمِس چھِ ہَتھ غلطی وَنو سیٖبہٕ وَے تہِ أنۍ ووٚن سۄ سۭتۍ أسۍ وٕچھو یِم کِتھ کٔنۍ کَرَن پانہٕ ؤنۍ چھِنہ کوٗتاہ مَزٕ لَگہِ
میٹنٛگ آسان نہ پَتہٕ فِکٕس گژھان. گوٚو اِسلیے تَمہِ لِحاظ جنتَس منٛز چھِ عٲشی عٲش, لیکِن تیٚلے چھِ عٲش ییٚلہِ أسۍ جنتَس منٛز گۄڈنیُک قدم ترٛاوو اور تَمہِ خٲطرٕ چھِ محنت کَرٕنۍ. تَمہِ خٲطرٕ کیٛاہ چھِ؟ اور رسول اللہ صلی اللہ علیہ وسلم فرمو الجنت تحت ذلال السیوف, جنت چھُ تلوارَن ہِنٛدِس سایَس منٛز. مطلب چھِ یعنی جنتَس خٲطرٕ چھِ کیٛاہ کَرٕنۍ؟ اَکھ وَنو أسۍ لِٹرَل میٖنِنٛگ تہِ, اَتھ دوٚیِم کیٛاہ گوٚو میٹافارِکَل میٖنِنٛگ تہِ, کہِ جنتَس خٲطرٕ کیٛاہ چھِ أکِس اِنسانَس کَرٕنۍ؟ محنت کَرٕنۍ. آ سَمجھ گوٚو اِسلیے تَمہِ لِحاظہٕ محنت چھِ کَرٕنۍ, فرایضَن پٮ۪ٹھ چھِ عمل کَرٕنۍ, توحیٖد چھُ مضبوٗطی سان رَٹُن, عبادات چھِ مضبوٗطی سان رَٹنہِ, بیٚیہِ یِم ذِمہٕ دٲری آسَن پَننہِ سوسایٹی منٛز تِم چھِ مضبوٗطی سان رَٹنہِ, علمٕچ وَتھ چھِ رَٹٕنۍ, مَن سَلَکا طٔریٖقَن ییٚلہِ تٔمِس فِہِ علمَن سہل اللہ لہُ بِہِ طٔریٖقَن جنت, یُس جن یعنی سۄ وَتھ رَٹہِ یَتھ منٛز یہِ علم کَرِ حٲصِل, اللہ تعالیٰ بَنٲو أمِس جنتٕچ وَتھ آسان. گوٚو علمٕچ وَتھ چھِ رَٹٕنۍ, چھُنا سُہ کُس علم چھُ؟ فِزِکٕس کیمِسٹرٛی, تَتھ مِلہِ أمِس الگ اَجر اگر یہِ خٲرٕ خٲطرٕ اِستعمال کَرِ. یہِ چھُ شرعی علم, شرعی علمٕچ وَتھ چھِ رَٹٕنۍ. علماہَن نِش چھُ گژھُن, چھُنا گژھُن. یہِ گژھِ نہٕ اَسہِ ٹھوٚر بَنُن أسۍ وَنو وَلہٕ ویٖڈیو چھُ تُلان تہٕ یی نہٕ مَجلِس منٛز کِہیٖنۍ, لایِو چھِ تھاوان دَرَس بہٕ بوز گَرے, نہ یُس مَجلِس منٛز یِنَس چھُ فٲیدٕ سُہ گژھِ نہٕ أمِس تیوٗتاہ گژھٮ۪س نہٕ گَرِ حٲصِل کِہیٖنۍ تہِ. آ سَمجھ گوٚو, تَمہِ لِحاظ علماہَن سۭتۍ چھُ مضبوٗطی سان روزُن, علماہَن چھِ قدٕر کَرٕنۍ, چھِنا دُروٗس چھِ کَرٕنۍ اَصلی کَمَن ہِنٛدۍ؟ علماہَن ہِنٛدۍ. آ سَمجھ گوٚو, تَمہِ لِحاظ نَژنوکھ أسۍ علماہٕے پنٛنیو مجالِسو منٛز دوٗر کٔرِتھ تہٕ پَتہٕ کَم کھَسَن توٚتَن؟ جُہلا کھَسَن نہ پوٚتُس. یِہوے چھُ ووٚنمُت شیخ نوٗرالدیٖن ولی صٲبَن, کیٛاہ ووٚنمُت چھُ؟ وٮ۪تھٕ ہۄکھَن ہٮ۪نَر گرٛزَن. وٮ۪تھ گٔے, وٮ۪تھ چھو تۄہہِ پَتہ جہلِما دٔریاو, دٔریاو ہۄکھَن, ہٮ۪نَر گٔے لۄکٕچ لۄکٕچ سٹرٛیٖمٕز, تِمَے کَران شور, چھُنا. اور أسۍ کیٛاہ چھِ؟ أسۍ چھِنہٕ تِم تہِ کِہیٖنۍ, أسۍ چھِ کَران شورٕ بَلایا. لیکِن یِم وٮ۪تھٕ چھِنا آسان اَصلی علما بٔڑۍ راسِخ, تِم چھِ گژھِ ژھٕنان پنٛنیو مَسجِدو منٛز کٔڑِتھ. اَسہِ نَسا چھُنہٕ ژےٚ سۭتۍ برابری وۄنۍ, اَسہِ گوٚژھ آسُن سُہ نفر یۄس کیٛاہ آسہِ, سۄ گژھِ نہٕ وٮ۪تھ آسٕنۍ, سۄ گژھِ سانٮ۪ن اِشارَن پٮ۪ٹھ کیٛاہ پَکٕنۍ.